अल्हम्दुलिल्लाह अस यह दरस आज शुरू करान। यह दरअसल अस कोर्स थोमुत विंटर कोर्स इस तकरीबन 2 या 3 रेथ तकरीबन चल इंशाअल्लाह, मगर अत मज थोमुत अतवार चूँकि बाकिन दोहन तलबा आसान मसरूफ पन्न कामन मज स्कूल कॉलेज या पन्न कामन मज, तो तव किन थो अस अतवार तिक अतवार दह आसान तकरीबन तलबा फ्री। युस विंटर कोर्स अत मज 3 किस्म किताब पर्ने या वनो 3 उलूमन पे करो बहस थोड़ा बहुत हेचन कोशिश। गोनियत गो इल्म उसूल हदीस, दयम गो फ़िक़्ह, त्रेम गो अरबी लैंग्वेज यथ लुगतुल अरबिया वनो। चूँकि आज गोनिक इब्तिदाई दरसस मज ज़रूरियात अत मुतालिक पर्ने तो हेचने, तो बे कस किताब अत मज पर्न सो करो इंशाअल्लाह डिस्कस अत रिलेटेड। गोनिच कथ कि इल्म ज़रूरी, इल्म यूता ज़रूरी कि रब्बुल इज़्ज़तन इल कुरान मजीद नाजिल फरमो तिमो कोर गोडनेथ ईमान दावत कुरान मजीदस मज कह, बल्कि तिमो फरमो इक़रा परिव हज। गो इल्म यीचा इफादियत कि अल्लाह तबारक व तआलाहन कर यह कथ मुकद्दम सारवी खुद ब्रोह वनुन परिव, तिकेज येल इंसान पर अमिस मज गछ मारिफत हासिल, अमिस मज गछ जान हासिल, अमि जान सत वाति अल्लाह रब्बुल इज़्ज़तस ताम। अगर न अमिस मारिफत आसि, अगर न अमिस जान आसि, यह हेकि गुमराह ते गछित। वन यह इल्म कथ पट कर इंसान हासिल, इब्तिदाहस मज अस पर्न इल्मुल आलियात यानी टूल्स पर्न। यमो टूल्सो कि जरियो अस इल्मुल आलियातस निश वातो। अगो अलिफ सत आलियात बे गो ऐन सत आलियात। यह इल्मुल आलियात पत वाति इल्मुल आलियातस ताम। उलमा तथ इल्मुल मकसद ते वनान। अम पोतुस वातान आलियात पे मकसदस ताम। अलिफ सत आलियात युस सु माना गो टूल्स। गो ये अम्स निश टूल आसि अति हेकि कह काम करित। गो अगर अम्स निश सरफ नहव बलागत मंतिक यम उलूम आसन, पत ये कह किताब परि अम्स आसन तिम टूल्स यम साथ किताब परि यह हेकि असल पे तथ सत इंसाफ करित। पत ये इल्मुल आलियात परि इल्मुल अगो अलिफ सत आलियात बे गो ऐन सत आलियात। युस ऐन सत आलियात यम साथ यह उलूम परि यथ इल्मुल मकसद ते वनान, अम पोतुस छुन अमिस तिन पर्न कह, बल्कि अमिस गोस मकसद आसुन मे अमि ब्रोह ते पकुन। यह खुदायन यमि बापत खुदा सबन कुरान मजीद नाजिल कोर तथ मकसदस ताम मे वातुन। गो इल्म तेल 3, अगो इल्मुल आलियात, इल्मुल आलियात बे इल्मुल मकसद। ठीक है। पत उरफा फरमावान, आरिफ फरमावान कि पत मकसदुल मकसद, मकसद तिम जनाबी नबी करीम सल्लल्लाहु अलैहि वसल्लम। चूँकि अस आलियातस रिलेटेड कथ करान, अत मज गोडनुक युस अत मज सब्जेक्ट आज पर्न यथ इब्तिदा करें, सह इल्मुल हदीस। इल्मुल हदीस यह इल्मुल हदीस क्या अत वारियाह नाव, अत योहे योत नाव कहें। उलमाओ अत कर्मित वारियाह नाव बयान। गोडनुक नाव अत इल्मुल हदीस, इल्मुल रिवायतुल हदीस, इल्मुल दिरायतुल हदीस यह हेकिस वनित। ठीक है। इल्मुल हदीस वन तो, इल्मुल रिवायह वन तो, इल्मुल दिरायह वन तो, या वन तो वस इल्मुल मुस्तलाहिल हदीस, इल्मुल मुस्तलाहिल हदीस, या वन तो इल्मुल मुस्तलाह। ठीक है। चूँकि इल्मुल मुस्तलाह गस पत छोरी गस पत थोड़ा कन्फ्यूजन, मगर उलमाहन स्टूडेंटन असल पे समझ इल्मुल मुस्तलाह सत क्या मुराद, इल्मुल मुस्तलाह सत क्या मुराद। यथ उसूल हदीसस मज 5 किस्मिक इल्म यवान पर्न। यह पे टाइटल इल्मुल हदीस या
علوم الحدیث چھُنہ پٮ۪ٹھ کَنۍ ٹایٹل مگر علوم الحدیثس چھِ أنٛدرٕ واریاہ علوم أنٛدرٕ پانس منٛز چھِ أمۍ سمٲومٕتۍ ٹھیٖک چھا یِتھ کٔنۍ تُہۍ علم البلاغت چھُو وٕچھان پتہٕ کیاہ چھُو تُہۍ أنٛدرٕ پران پتہٕ چھُو تُہۍ علم البلاغتس انٛدر واریاہ چیٖز پران ٹھیٖک چھا معانی چھُو پران بدیح چھُو پران وغیرہ وغیرہ مگر یِتھے پٲٹھی یُس علوم الحدیث چھُ علوم الحدیثس چھِ أنٛدرٕ پانہٕ 5 برانچ یِم 5 چیٖزن سۭتۍ چھِ ڈیٖل کران تِم تہِ چھِ پانس منٛز اکھ فن سُہ تہِ چھُ پانس منٛز اکھ فن گۄڈنیُک فن گوٚو یِہوے مصطلح الحدیث علم المصطلح الحدیث یا علم المصطلح الحدیث ؤنۍتو علم المصطلح الحدیث یُس چھُ مصطلح چھُ ونان اصطلاحس کانٛہہ سُہ لفظ یتھ پٮ۪ٹھ علما مُتفق گٔے کہِ یتھ چیٖزس ونو أزکی پٲٹھۍ یہِ ٹھیٖک چھا مثال کے طور پر باغوان چھُنہٕ حظ شارحیٖنو چھُ بالکُل امی آیہِ لیوٚکھمُت ییٚمہِ ساتہٕ تِم مصطلحس چھِ کران وضاحت کہِ مصطلح کتھ ونو تِم چھِ کران وضاحت دپان چھِ مثال کے طور پر اکھ باغوان چھُ ٹھیٖک چھا باغوان چھُ ونان سُہ چھُ تمہِ سۭتۍ آسان زٔمیٖن کھنان تتھ کیاہ سُہ ونان لفظ کیاہ کران سُہ تتھ استعمال چھُنہ رمبہٕ ونان چھُنہ ونان یا بیٚیہِ کانٛہہ لفظ کران استعمال تتھ خٲطرٕ مگر ییٚمہِ ساتہٕ سُہ وٲڈ استعمال چھُ یِوان کرنہٕ سُہ چھُ سارنٕے لُکن پتہ یا سارنٕے باغوانن پتہ کہِ ییٚمہِ ساتہٕ بہٕ رمبہٕ ونہٕ تمہِ سۭتۍ کیاہ چھُ مُراد گوٚو اکھ وٲڈ آو کُنہِ خٲطرٕ استعمال کرنہٕ تہٕ تتھ پٮ۪ٹھ گٔے سٲری مُتفق أسۍ چھِ ونان مصطلح آوا سمجھ گوٚو مصطلح چھُ دراصل وٲڈٕس آسان تتھ پٮ۪ٹھ چھِ سٲری گژھان مُتفق أزکِس زمانس منٛز چھِ أسۍ اتھ ونان ٹٔرمنالجی کیاہ ونان ٹٔرمنالجی ٹھیٖک چھا مثال کے طور پر أکِس عام نفرس ونو زِنک تٔمِس نہٕ پَیی چھِ زِنک تٔمِس کیاہ چھُ پَے زِنک کیاہ گوٚو ما چھُس پتہ مگر یِہوے ساینس کِس سٹوٗڈنٹس ییٚلہِ ونو زِنک تٔمِس ترِ سیوٚد فِکرِ یہِ چھُ فلٲنۍ چیٖز آسان ٹھیٖک چھا کاربن ونو کیاہ ونو کاربن چھُ اکھ اصطلاح یہِ چھِ ساینسس منٛز اکھ ٹٔرمنالجی کاربن چھُ اکھ اصطلاح ٹھیٖک چھا دُنیاہس منٛز کۭتیاہ چیٖز چھِ یتھ منٛز کاربن چھُ یِوان لبنہٕ مگر أکِس عام انسانس کتہِ ترِ فِکرِ تٔمِس چھُ کاربن سۭتۍ پتہ کُس یتھ سُہ چھانٛپھ چھُ تران اپارِ یپور تٔمِس چھُ سُے یوت کاربن پتہ بیٚیہِ ما چھس کانٛہہ پتہ تہٕ مگر امہِ ورٲے تہِ چھُ کاربن لفظ گژھان استعمال مگر یہِ چھُ تِمن پتہ یِم امِکۍ اتھ علمس سۭتۍ وابستہٕ آسان تِمن چھُ پتہ ٹھیٖک یِتھے پٲٹھی چھُ اصوٗلِ حدیث یہِ چھِ ٹٔرمنالجی مصطلح الحدیث یہِ چھِ ٹٔرمنالجی کمن ہِنٛدۍ چھِ کہِ علماہو چھُ اتھ فنس انٛدر کینٛہہ الفاظ کٔرمٕتۍ استعمال تِمن الفاظن کمن الفاظن تِمن الفاظن یِم علماہو منتخب کٔرۍ ٹھیٖک چھا پتہٕ ووٚنُکھ ییٚمہِ وِزِ اَسہِ کانٛہہ چیٖز آسہِ تمہِ وِزِ ونو یہِ مِثال کانٛہہ حدیث آسہِ تتھ ونو صحیح ییٚلہِ تتھ تِم شروٗط سُہ کمپلیٖٹ کرِ تتھ ونو صحیح ییٚلہِ تتھ منٛز کانٛہہ شروٗطس منٛز اکھ رژھ اورٕ یورٕ گژھِ تتھ ونو حسن ییٚلہِ تتھ منٛز بیٚیہِ رژھا اورٕ یورٕ گژھِ تتھ ونو ضعیٖف ییٚلہِ پتہٕ سُہ بالکُل سُہ آسی نہٕ تمہِ وِزِ ونو تتھ موضوٗع ٹھیٖک چھا گوٚو یہِ ٹٔرمنالجی کمو کٔر استعمال اہلِ الاثر یِمن ٲسۍ ونان اہل الاثر ٲسۍ یِمن ونان یِمن ٲسۍ ونان یِم اصطلاح یِمو علم اصوٗلِ حدیثٕچ اصطلاح چھِ کٔرمٕژ مُدون یا ونوس دِژمٕژ چھِ ٹٔرمنالجی ٹھیٖک چھا یِمن ٲسۍ ونان محدثیٖن تہِ یِم چھِ محدثیٖنو یہِ ٹٔرمنالجی یوٗز کٔرمٕژ شاباش یتھ فنس انٛدر چوٗنٛکہِ یہِ فن چھُ واریاہ ؤسیع اگر بہٕ اتھ پٮ۪ٹھ ڈسکشن بیٚہمہٕ دِنہِ تیٚلہِ چھُ یہِ واریاہ ؤسیع 2 کتھ کرو اتھ رِلیٹڈ موسٹ امپارٹنٹ گۄڈنِچ کتھ کہِ اصوٗلِ حدیث چھُ واریاہ زیادٕ ضروٗری ہیٚچھُن أکِس طالبس خٲطرٕ یُس بالخصوٗص طالب الحدیث آسہِ تٔمِس خٲطرٕ چھُ واریاہ زیادٕ ضروٗری سُہ ہیٚچھِ علم المصطلح سُہ ہیٚچھِ اصوٗلِ حدیث کیازِ فرماونہٕ آو حضرت مُبارک ابن مُبارک رضی اللہ عنہ چھُ بیان کران فرماوان الاسناد من الدین سند چھِ دیٖنہٕ منٛز یعنی دیٖن چھُ سندِ سۭتۍ یِتھ کٔنۍ ؤنِو دیٖن کِتھ پٲٹھۍ ترِ تۄہہِ فِکرِ ییٚلہِ سند آسہِ اگر نہٕ سند آسہِ ہا اگر نہٕ تۄہہِ سند آسہِ ہا فرماوان لولا الاسناد لقال من شاء ما شاء فرماوان اگر نہٕ سند آسہِ ہا ییٚمِس یہِ خۄش گژھِ ہا سُہ تہِ ونہِ ہا
ییٚمِس تہِ خۄش گژھِ ہا سُہ تہِ وَنہِ ہا. مِثال اِبنُ حجر اسقلانی یہِ چھِ رحمتہ اللہ علیہ, یا اِمام بُخاری رحمتہ اللہ علیہ, اِمام مُسلم, باقٕے یِم شیوٗخ حضرات چھِ, تِم ییٚلہِ کانٛہہ کَتھ چھِ بیان کران تِم کیازِ تَتھ سند کران بیان, ٹھیٖک چھا, تاکہِ اکھ اوتھنٹسٹی, ٹھیٖک چھا, اکھ وزن, اکھ کٲشِر پٲٹھۍ أسۍ وَنو پننہِ جایہِ روز سۄ اکھ اوتھنٹِک کَتھ کہِ نسا یہِ چھا کَتھ بنیٲمٕژ, یہِ چھنہٕ ہوٲیی کَتھ کِہینۍ. فرماوان اَوے الاسناد من الدین, کٕم ٲسۍ فرماوان, ابن مبارک رضی اللہ عنہ ٲسۍ فرماوان الاسناد من الدین لولا الاسناد لقال من شاء ما شاء. ییٚمِس نہٕ سند, اگر نہٕ دیٖنس منٛز یہِ سند ونٛد قٕصہٕ آسہِ ہا کِہینۍ, ٹھیٖک چھا, تیٚلہِ کیٛاہ, ییٚمِس یہِ خۄش گژھِ ہا سُہ تہِ وَنہِ ہا. وۄنۍ کۭژاہ چھِ سند زیادٕ ضروٗری, واریاہ زیادٕ ضروٗری. اَوے أسۍ بُزرگانہِ دیٖن پنُن سبت بناوان, کیازِ بناوان, لفظ تُہۍ چھِو شاید گۄڈنِچ لٹہِ لفظ بوٗزمُت, سبت ٲسۍ تِم بناوان, کیازِ بناوان, سبت, سبتس منٛز ٲسۍ تِم لیکھان کۄس کۄس کِتاب کٔمِس کٔمِس بُزرگس نِش چھِ مےٚ پٔرمٕژ, پتہٕ ٲسۍ تِم پنٕنۍ چین ہیوٚر تام کران بیان, ٹھیٖک چھا, تتھ ٲسۍ ونان سبت, کیازِ ونان سبت. اگر سِماہی ہوٚت آسہِ ہا کوٚرمُت تہِ تہِ ٲسۍ لیکھان فلٲنِس نِش چھُ مےٚ ییٚمہِ کِتابہِ ہُنٛد سِما کوٚرمُت, ٹھیٖک چھا. یہِ چھِ اکھ ضروٗری کتھ کہِ سندِ ہُنٛد علم, اتھ رِلیٹڈ, پتہٕ یہِ سند چھا مضبوٗط, یہِ چھا قوی, یہِ کیاہ چھُ, امیُک صحت کیُتھ چھُ, اصوٗلِ حدیثس منٛز چھِ أسۍ یِمے چیٖز ہیٚچھان, یِمے چیٖز چھِ أسۍ اصوٗل حدیثس منٛز ہیٚچھان, ٹھیٖک چھا. اتھ علمس رِلیٹڈ اگر بہٕ تۄہہِ مبادِیات پرناو سُہ گژھِ تھوڑا طویٖل, ٹھیٖک چھا, وقت بچاونہٕ مۄکھ تہِ تہٕ بیٚیہِ اختصارن ییٚلہِ أسۍ پرو, أسۍ ونو کہِ علم المصطلح کتھ ونو, علم المصطلح کتھ ونو, أسۍ ونو علم المصطلح سُہ چھُ مُراد اصوٗلِ حدیثٕے. کانٛہہ ؤنِو تُہۍ علوٗم الحدیث کیاہ گوٚو, تُہۍ گٔژھِو نہٕ کھوژٕنۍ علوٗم الحدیث ما چھُ کانٛہہ بدل کانٛہہ فن, نہ, علوٗم الحدیث چھُ یِہوے فنٕے, یِم گوٚو ناو چھُ اتھ الگ الگ. وۄنۍ ییٚلہِ تُہۍ اتھ انٛدر أژِو اتہِ کۄم کۄم علم چھُ, اتہِ چھُ گۄڈٕنیتھٕے یِہوے مُصطلح الحدیث, یہِ چھُ پتہٕ نیران اکھ الگ, یتھ أسۍ ونان چھِ ٹرمنالجیٖز چھِ نیران پتہٕ الگ. اگر چھِ قواعد تتھ سۭتۍ چھِ آسان, مِثال ییٚلہِ کٲنٛسہِ عٲلمن صحیح ہِش بحث کٔر, تٔمۍ ووٚن نہٕ فقط صحیح گوٚو یہِ حدیث, نہ, تٔمۍ ووٚن پتہٕ سۭتۍ تہِ امیِکۍ شرایط کیاہ چھِ وغیرہ وغیرہ, کٔر تٔمۍ اتھ پوٗرٕ پٲٹھۍ ڈِٹیلِنگ کٔر تٔمۍ بیان, ٹھیٖک چھا. امہِ پوٚتُس چھُ اتھ علمس انٛدر بیاکھ اکھ, تتھ چھِ أسۍ ونان سندِ ہُنٛد علم, کیاہ چھِ أسۍ ونان, سند, ٹھیٖک چھا, سندس مُتعلق. بیاکھ علم چھُ اتھ منٛز یِوان متنس مُتعلق, بیاکھ علم چھُ اتھ یِوان علل, کیاہ, علم العلل. پتہٕ چھُ یِوان جرح و تعدیل, پتہٕ چھُ یِوان بیاکھ فن جرح و تعدیل, یتھ علم الرجال چھِ ونان, ٹھیٖک چھا. تتھ منٛز چھِ یِوان رٲوین مُتعلق تِہنٛز لایف ہسٹری مُتعلق وٕچھنہٕ, پتہٕ چھُ یِوان تِمن پٮ۪ٹھ حُکم لگاونہٕ, یِم چھا صحیح, یِم چھا حسن, یِم چھا ضعیٖف, کِنہٕ یِم چھِ موضوٗع کیٹگری ہٕنٛدۍ راوی, ٹھیٖک چھا. گوٚو یِتھے پٲٹھی چھُ پتہٕ بنان علم الرجال اکھ فن پتہٕ الگ, علم العلل چھُ پتہٕ بنان الگ فن الگ, پتہٕ یہِ علم المصطلح چھُ روزان پتہٕ پٮ۪ٹھٕ کنۍ ٹاپس پٮ۪ٹھ اکھ الگ فن, ٹھیٖک چھا. تہٕ یِتھ پٲٹھی پتہٕ چھُ پتہٕ علم سندِ ہُنٛد علم پتہٕ الگ, متنُک علم پتہٕ الگ, ٹھیٖک ہٮ۪کو ؤنِتھ. وارٕ وارٕ ییٚلہِ یہِ ڈیولپ گوٚو, یہِ گوٚو واسٹ, یہِ گوٚو پتہٕ واریاہ واسٹ, ٹھیٖک چھا. یہِ ژٕہنا کتھ سمجھ. یُس یہِ اصوٗلِ حدیث چھُ, اتھ اصوٗلِ حدیثس منٛز چھُو تۄہہِ آلریڈی پوٚرمُت کہِ امیِکۍ مبادِیات کیاہ چھِ. سُہ ابن ناظم سٕنٛز چھِ اسہِ سۄ اکھ شعر, تتھ شعرس تحت چھِ اسہِ تِم چیٖز پٔرمٕتۍ. کیاہ چھِ تِم فرماوان ابن ناظم, ان مبادی کُلہِ فنٍ عشرہ الحد والموضوع ثم ثمرہ ونسبۃ وفضلہ والوادع والاسم الاستمداد حکم الشارع مسائل والبعض بالبعض الاقتفا ومن در الجمیع نال الشرفا, ٹھیٖک چھا. گوٚو یہِ چھُ پوٗرٕ اکھ شعر, اتھ شعرس منٛز چھِ 10 پوینٹس آمٕتۍ بیان کرنہٕ کہِ ہر کُنہِ فنس مُتعلق گژھن اسہِ کم سے کم 10 کتھٕ پتہ آسنہِ, ٹھیٖک چھا. گۄڈنِچ گژھِ آسٕنۍ امِچ پتہ تعریٖف, گۄڈنِچ گژھِ أمِس تعریٖف پتہ آسٕنۍ, ٹھیٖک چھا. علم الاصوٗل الحدیثٕچ تعریٖف کیاہ چھِ, علم اصوٗلِ حدیثٕچ تعریٖف کیاہ چھِ. فرماوان امِچ تعریٖف چھُ علم باصول وقواعد يعرف بها احوال السند والمتن من حيث قبول ورد. امِچ تعریٖف چھُ کہِ چوٗنٛکہِ اَسہِ چھُ گۄڈٕ کٲشِر پٲٹھی سمجھُن یا اردوٗ پٲٹھۍ سمجھو تُہۍ,
अमिच तारीफ छ यह कि यह सु इल्म युस अस जान छु करनावान युस अस जान छु करनावान संधि हुंद अहवाल क्युथ छु मतनुक अहवाल क्युथ छु यानी तमिच कैफियत क्या छ हाँ बे यस यह सनद छ या यस यह रिवायत छ यह कबूलस मंज किन यह मकबूल किन यह मरदूद गो यह अमि फन उसूल हदीस मुख्तसर तारीफ क्या तारीफ यह सु फन युस अस जान छु करनावान संधि हिंदिस अहवालस सत बे मतन किस अहवालस सत ताकि अस तर फिक्र यह रिवायत थवा मकबूलस मज किन मरदूदस मज यह हूँ मरदूद क्या मिसाल तू मरदूद हो गया यह सु मरदूद कहें यह टर्मिनोलॉजी मरदूद यह मकबूल टर्मिनोलॉजी यह सनद तह पन्ने जाए टर्म इत मे मुस्तला क्या वोन मे गए ताकि तुम यी पत कत समझ सनद टर्म अंदर पानस मज ठीक मतन टर्म सह पढ़ो इंशाल्लाह ब्रोह कुन मगर तुम पन्ने जाए गो याद थवन यह इस्तिलाह कर्म उलमाओ बयान ठीक इस्तिलाही मुहद्दिसीनो यह टर्म अखज कर्म सनद कत वनो सो चेन ऑफ नरेटर्स तथ वनो सनद यम नरेटर्स यम सनद वनान पकनावान यम कमिच सनद पकनावान कमि कथ हिंज सनद पकनावान यमि कथ हिंज सनद यम पकनावान तथ वनान मतन मतन क्या वनान मतन ठीक शाबाश अम पोतुस यह फरमावान कि अम सि तर फिक्र यह रिवायत मकबूल कि यह मरदूद मकबूलस मज अंदर पन पॉइंट्स सही हसन ठीक पे मरदूदस मज दईफ तो बे मौदू ठीक पे अत पन कैफियत इस कथ करो पत अत मज फर्क ततबीक कथ करो सह पे पन अत मौजू अम पोतु दयिम मौजू क्या अमुक अल हद्दु वल मौदू अमुक मौदू क्या अमुक मौदू पान जनाब नबी करीम सल्लल्लाहु अलैहि वसल्लम यह क्युथ फन अमुक मौजू पान नबी रहमत सल्लल्लाहु अलैहि वसल्लम ठीक अत मज क्या वुचन हुजूर सल्लल्लाहु अलैहि वसल्लम क्या फरमो हुजूर सल्लल्लाहु अलैहि वसल्लम कपर पक हाँ सुभान हुजूर सल्लल्लाहु अलैहि वसल्लम कम अफ़आल कर हुजूर सल्लल्लाहु अलैहि वसल्लम कम अक़वाल फरमाई ठीक हुजूर सल्लल्लाहु अलैहि वसल्लम सिफत हुजूर सल्लल्लाहु अलैहि वसल्लम की खुलुकुल हसन हाँ अखलाक तिहंद अत मुतालिक परो यह सोरे अमि उसूल हदीसुक यानी इल्मुल हदीसुक मौदू यह नबी सल्लल्लाहु अलैहि वसल्लम मुतालिक जानन यह अमुक मौदू ठीक कह उलमा फरमान अमुक मौजू मतन तो सनद मकबूल तो मरदूद इस हेरकन तारीफस मज बयान कोर अड़ फरमान यह मगर तमुक मौजूहुक मुदा तो मकसद ती हुजूर सल्लल्लाहु अलैहि वसल्लम निश कह कत साबित गसिन मतन तो सनद ठीक यह अमुक मौदू या वनो मकबूल तो मरदूद यह अमुक मौदू मगर ये इजमली तौर पर चोनवे चीज डिस्कस करो अस तर फिक्र अमुक मौदू पान जनाब नबी रहमत सल्लल्लाहु अलैहि वसल्लम निअमतुल बारियस मन लिखान पान गुलाम रसूल सईदी साहब तम फरमावान कि अम सि मुराद इल्मुल उसूल हदीसुक पान मुदा तो मकसद मौदू नबी सल्लल्लाहु अलैहि वसल्लम ठीक अम पोतु समर अम पोतु फल अस क्या फल मेल अम क्या फायदे मेल अगर उसूल हदीस परो ठीक अम मेल गोडनुक फल अस तर फिक्र कि अगर कह कत और पकान अगर यह सही अम कम चीज हेकन साबित गसित अम सह मुस्तहब साबित गसित वाजिब साबित गसित क्या गसित साबित अगर यह हसन अम कम अहकाम हेकन साबित गसित अगर यह रिवायत दईफ अम कुस अहकाम हेक साबित गसित अम कुछ चीज हेक साबित गसित समझ मेन कत अगर यह मौजू अम क्या गि साबित अम गि कहें साबित अगर दईफ तेल गसान यमे फजाइल वजाइल साबित अगर हसन पत वो तेल सुनन वगैरह अगर पत हदीस सही पत मुमकिन अम हेक वाजिब तह साबित गसित ठीक ना कत समझ शाबाश गो यह अमुक फल क्या अमुक फल मेल गोडनेथी कि अस गि गोडनेथी जान कि यह हदीस छा नबी सोबन साबित कि कहें यह साबित कि कहें गोड गो ना साबित दयिम फल मेल अस हेको पत वुचित कि यह कत हुकमस मज हेक यिथ
अमि सۭتۍ हेक्या फर्ज वٲजिब सुन्नत क्या हेक्या अमि सۭتۍ साबित गٔژھِتھ समर आवा अमियुक समझ शाबाश अगर पतः वुछो अमिक इस्म अमियुक नाव क्या छु सु वोन मे वुनी अछ उलूमुल हदीस ते नाव अछ वारिया वारिया चीज अथ नाव अमि पत छु निस्बत बाकियन उलूमन सۭتۍ क्या छ अथ निस्बत ठीक छा सु छु तोय बिल्कुल वाजिया अगर फिक छु फिक ति छु पेवान परन हदीस सۭتی हदीस वरै छु फिका हेको न समझित कहीं यहाँ तक कि कुरान ते हेको न हदीस वरै समझित गो तफसीर खतर ति छु जरूरी हदीस मुबारक ठीक छा हदीस मुबारकन छु वारिया ज्यादा निस्बत कुरान सۭتی फिकस सۭتی गो कशिर पे कुरान अगर समझुन छु सु हेको न बगैर हदीस समझित अगर फिका छु समझुन सु हेको न बगैर हदीस समझित कहीं वहां कसा निस्बत छ अत ठीक छा पत छ अत मसाइलुन वल बाद बिल बादिल इख्तफा पत छ अत अंदर पनिन मसाइल मसाइलन मज परियो ता सही हसन दईफ मौदू ये अमिक मसाइल छु तय अंदर पारिन बे छ अम वरै वारिया मसाइल मगर फिलहाल खतर छु मबादिआतन मज काफी।